نَے بہٕ چھُسی راجا، ژٕ چھےٚ تِتلی۔ أسۍ دِمو اِٹلی، زینو پونٛسَے۔ نَے ڈیلِشَس ژَٹہٕ ہوس یِمَن نَے ریٹھٕے۔ یِم کٕنَکھ سٲری بہٕ ڈَلہٕ گیٹھٕے۔ ہَتو، یِمَن چھُ نہ، یِمَن چَلے نہٕ، یِمَے چَلے ییٚتہِ۔ گوٚبریا۔ ٹوٹھا۔ یَسان چھا لَگیو؟ ٹھیٖک پٲٹھۍ؟ آوکھا؟ اَوا، اَوا، آو سا، أنِمو۔ وۄنۍ پانو گوٚم پانس انان انان یِم۔ مگر مےٚ ناو توٚر ٹوٹھ کھریا اکھ کتھ سمجھ۔ کیٛاہ ہو؟ ییٚلہِ بہٕ اولس اوسُس نہٕ پران، اوا۔ تیٚلہِ اوسُکھ ژٕ یتھ دانہِ بناوان۔ اہن۔ پتہٕ ییٚلہِ پوٗنٛژمہِ کھوٚتُس، دوٚپُکھ، وۄنۍ چھُنہٕ دانٮ۪س سۭتۍ ریٹھا ویٹھا کینٛہہ، وۄنۍ رُنہوس کٕنٕک۔ کٕنٕک، اوا۔ آ، گٔیاو کٕنٕک تہِ صحیح۔ پتہٕ ییٚلہِ بہٕ ٹٮ۪نتھس کھوٚتُس، اوا۔ دِتھس چوموٗرا۔ اوا۔ دوٚپُکھ، وۄنۍ کھٮ۪مو چوموٗرا ژوٗنٛٹھۍ۔ ییٚلہِ وۄنۍ چوموٗراہن ہُنٛد ریٹ تہِ مۄکلے، رُوۍتھس یِم، ژٕ وٕچھ باغ کیٛاہ چھُ پھلوُن، پوش ہو پھلوٕنۍ پوش، مو ژٕ۔ ہتا گوٚبریا، یِکُن بوز، آ۔ یِکُن بوز۔ کیٛاہ ہو؟ ییٚتہِ چھُ یِکُن ریٚہہ، ٹُکنٕے ٹٕکٕر۔ ٹُکنٕے ٹٕکٕر۔ آ۔ بوز، یِمو ڈیلشسن ؤژھٕے ریٹ۔ ژٕ وٕچھ گرٕ پتہٕ گرٕ کیٛاہ چھِ اِٹلی۔ یِمن کُنہِ آنٛگنا اوس تہٕ اِٹلی، یِمن کُنہِ کینٛہہ گانا اوس تہٕ اِٹلی۔ زٔمیٖن ییٚتہِ ٲسۍ پٮ۪ٹھٕ رُوان مکانس نیٖج، وۄنۍ چھِ رُوان تتھ تہِ اِٹلی۔ مےٚ تھٲیی بٔڑِس کمرس خٲطرٕ تہِ۔ ہتا، ژےٚ چھےٚ پَے؟ آ۔ ژٕ کر کٲم، امبانیَس تھاو چِٹھۍ ترٛٲیِتھ۔ کیٛاہ؟ دَپُس، ژےٚ چھُے ٹکر میٲنِس مٲلِس سۭتۍ بیٚیہِ ؤری۔ مووَن مول۔ ہتا، ییٖتِس ییٚلہِ بہٕ اِٹلی دِمہٕ نا، تقریٖباً کُنہٕ بہٕ تقریٖباً 3 کرورن ییٚتی ہوت اِٹلی۔ وۄنۍ کر ژٕ کُلۍ أنۍ تھا؟ ژٕ وٕچھ، یِم کُلۍ پیوٚمُت پَتہٕ لاسٹَس حمام والٮ۪ن دِنۍ۔ نو، کَتھ چھا کَتہِ چھُ اَسہِ 500 پیوٚمُت اَکھ کُل؟ اَدا تَلو کَتھ۔ ییٚلہِ وۄنۍ پول یوٗت بوٚڑ کوٚر، آے اَسہِ لَٹھ ژھُن مٲلۍ پوٚتھرو ژٔٹِتھ۔ نہ چھُنہٕ، اِنسان چھُ، یہِ چھُ ایٚکٕسپیرمنٹ کران۔ او مول، مےٚ چھِ پَے ژٕ کَرَکھ پَگاہ اِٹلیَس تہِ یی۔ ہتا نا، ژٕ ما چھُکھ ییٚلہِ وقت واتہِ نو۔ وۄنۍ ٲس یَتھ بنٛگہِ رُوٕنۍ۔ دَپان تَتھ چھِ پونٛسہٕ بَچان، محنت چھَس لَگان، مگر رۄپَے 10، رۄپیہِ 10 چھَس بَنان۔ اَہَن، کَرناو کیس، بیٚیہِ ما توٚگُے کینٛہہ۔ تِم ٲسۍ مےٚ برونٛٹھ ہٮ۪کَتھ، گوٚبریا، ژٕ کَر کٲم۔ آ۔ ژٕ دِیَکھ ٹَکھ۔ بہٕ ہا دِمَس پانَے۔ بہٕ کَرَے کٲم، آ۔ بہٕ یِمَے ہُم زٕ رُوِتھ۔ رُوُکھ، رُوُکھ ژٕ، بہٕ دِمَے یِمَن دۄن ٹَکھ۔ مردانگی گٔے رُوٕنۍ، ژَٹٕنۍ کۄس مردانگی گٔے؟ اُکنُے روزِ یِمو کُل پیٚیہِ کَلَس منٛز۔ سون لالہٕ کیٛاہ؟ اِٹلی، ہاں ہاں اِٹلی، لوگ بازار سے اس کو خرید کے لے آتے ہیں اور باغوں میں اس کو شوق سے لگاتے ہیں، اور باغوں میں اس کو شوق سے لگاتے ہیں۔ یہ تو اِٹلی ہے، اِٹلی تو کام آتی ہے اِٹلی۔ ہتا گوٚبریا، آ۔ کھَن ییٚتٮ۪ن پانَس کِژھ۔ کیٛاہ ہو؟ خبر یا کھوڑا کُلِس کیُتھ کھوڑا ہو۔ پاپ کَرَکھ ژٕ وۄہہ وۄٹھ دِوان تیٖژ۔ ہتا ژٕ کیٛاہ گوٚے پاورا؟ ترٛاو۔ تیوٗت چھُنہٕ کھَنُن کھوڑ بۄن کینٛہہ۔ دِ میٚژ پٮ۪ٹھ، دِ میٚژ پٮ۪ٹھ، دِ میٚژ۔ شاباش، شاباش۔ اگر ریڈ گالا دِتیٛاوُس ییٚمہِ نِش۔ ہتا تَلو کر۔ بیٚکھ جوش۔ ژےٚ چھُوا پَے یَتھ کیٛاہ ریٹ چھِ یَتھ؟ آ۔ اَتھ چھُ امریکہس منٛز ریٹ۔ مےٚ ٲسۍ رشیٖک وَنان۔ دَپان ٲسۍ یوٗرۍ تٲرۍ زِ۔ یہِ ہا ژٕ وَن تہٕ مےٚ، یَتھ چھُنو آب تھاوُن سۭتۍ سۭتۍ؟ چھُس نا تھاوُن۔ یَتھ چھُ کُلِس سۭتۍ پایِپ تہِ تھاوٕنۍ۔ ہتا۔ مےٚ کَتہِ اَنے تِم؟ أسۍ ہا تھاوو بدل پٲٹھۍ۔ نہ، چون مول اوس نہٕ ساینس دان، ریڈیو کٔمۍ بنوو؟ ساینس دانن۔ پاور؟ سُہ تہِ بنوو ساینس دانن۔ اَدٕ آسٮ۪کھ نا بنوومُت، تِم بناون پننہِ جایہِ، أسۍ ہٮ۪کو نہٕ پننہِ جایہِ کینٛہہ بنٲیِتھ، بیٚیہِ ہٮ۪کو۔ تیٚلہِ لگن مےٚ مِنٹ 5۔ کر ییٚتٮ۪ن، کر ییٚتٮ۪ن ژٕ۔ ترٛاو لۄکُٹ اکھ۔ کیٛاہ باسہِ تِمو دِتۍ مےٚ لٔکٕر؟ نہ، 800 دیُت تِمو کُل، 800۔ بیکلا 800 چھُ یہِ، مگر ژےٚ چھا پَے؟ آ۔ وُہری دی یہِ فصل، وُہری آسہِ یَتھ کرور بٔدِس قۭمتھ۔ ہو ٹوٹھا، ہو ٹوٹھا، ہو ٹوٹھا۔ ہتا کرنکھ بارو، بہٕ دِمے بیل دٲرِتھ۔ ہتو یِمو لٲگۍ اَپارِ اِٹلی۔ یِمو قٲدرِنیو؟ اوا۔ میرے ہوتے ہوئے وہ اِٹلی۔ او، أسۍ کیٛاہ کرن وۄنۍ، ہے؟ چلو، مےٚ ہاو، مےٚ ہاو کَتٮ۪ن۔ چلو، پَکھ۔ کَپٲرۍ ہیوٗ جانہٕ مرگا؟ یہِ کیٛاہ؟ یَپٲرۍ ہیوٗ؟ واہ۔ ہتا قٲدرا، ژٕ دِکھا اِٹلی، رُک ژٕ۔ اِٹلی دِیا۔ اکھ مِنٹ کر نو، مےٚ چھُنا سامان چندس۔ سامان وُڈراوو ییٚتٮ۪ن کُلِس۔ ییٚتٮ۪نٕے، ییٚتٮ۪نٕے۔ اکھ گوٚو پیوٗنٛتھ ٹَٹھا۔ اکھ گوٚو پیوٗنٛتھ، یَکھ تہِ ترٛاو وُڑ۔ یَکھ تہِ ترٛاو وُڑ، یَکھ تہِ ترٛاو وُڑ۔ پَکو، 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 کٲم گٔے۔ پَکہٕ مو۔ آ۔ وۄنۍ روٗدۍ اَسہِ ییٚتٮ۪ن کُلۍ زٕ ٹوٹل۔ آے، یَتھ گوٚو فان۔ یِمَن چھُنہ یہِ، ژےٚ وَنیٛاے مےٚ گۄڈَے اَوَے چار دِ، یِمَن دِیِو لَژِ سۭتۍ۔ نہ، دیُت مےٚ نا۔ کیٛاہ لَژِ سۭتۍ؟ یِمَن ہے مےٚ کَنہِ سۭتۍ تہِ دیُت۔ مولا، یہِ کیٛاہ ہاو؟ ہتو تُہۍ یتھ ہے چھِ زن یِم تہٕ ہتو ؤژھوٕ ترٛٹھ۔ ہتو ہمساے گٔری گٔژھ آسٕنۍ مگر ییٖژ رٕژ تہِ نا کینٛہہ۔ تو یِتسٕے کالس منٛز کُس ترٛایہِ یِم تٲویٖز مول؟ ہتو گوٚبریا نو تٲویٖز وٕچھ ژٕ۔ تہٕ میٛانہِ موجے۔ یتھ چھُکھ لیوٗکھمُت صرف اِٹلی نسا گژھِ نہٕ یتھ وۄپدُن کینٛہہ۔ چلو مول، یِمن گژھ اوٗرۍ۔ آز ہاوے ژےٚ بہٕ گوٚبریو۔ نو، مےٚ آز ہاوے ژےٚ بہٕ۔ ہتا بہٕ کرٕ کھَش أمِس گٔنِیَس۔ نیر۔ کھَش کرس تھاو نظر۔ گژھ، گژھ، بہٕ تھاوٕ یہِ رُیِتھ تیٖتِس کالس۔ فان گوٚو یِمن۔ گنی، ان ہاتھوں نے ابھی ہتھیار چھوڑے ہیں، چلانا نہیں بھولے۔ اگر اس چوکھٹ پہ بارات آئی تو ڈولی کی جگہ ان کی ارتھی اٹھیں گی۔ تہٕ تھاو نظر، ژےٚ تارے بہٕ آز فکرِ کِلۍ دِمے کِلۍ۔ ہتا چھا زنان پھٮ۪رن لٲگِتھ؟ ژےٚ بہٕ فِکر۔ السلام علیکم، أسۍ ٲسۍ أتھۍ پرٛاران، تُہۍ آیوٕ پانے۔ نہ، بہٕ کیٛاہ کرنس؟ پانے۔ ژٕ اوسُکھ لڑاے اَپارِ۔ ہتا نہ، اَن بیکھٕ۔ ژٕ اوسُکھ دھمکی دِوان۔ ژٕ اوسُکھ دھمکی دِوان۔ ہتا بہٕ نا اوسُس۔ آ، ترٛاو یَلہٕ، ترٛاو یَلہٕ۔ ترٛاو یَلہٕ، مےٚ دِژ غنیَس دھمکی۔ یا۔ ژٕ کیٛازِ چھُکھ کٲرِستٲنی کران؟ ہتا مےٚ کۄس کٲرِستٲنی؟ نہ، مےٚ چھا وُمبرِ تٲویٖزٕے کٔرمٕتۍ کٲنٛسہِ؟ ہتا نہ، مےٚ دیُتُتھ نہٕ ژےٚ کانٛہہ کارا کرنہٕ۔ نہ، مےٚ کر؟ نہ، اکھ کٲمہ دِم کرنہٕ، رُوۍ مےٚ پھرٛٮ۪س تہٕ تِمن تہِ تٲویٖز۔ اہن، ووٚن مےٚ ییٚتہِ ہٮ۪تھ میٛٲنۍ ہن تہِ تہٕ گٔہ۔ بہٕ چھُس یہِ وَنان، ہے، میٛٲنۍ ہن تہِ مےٚ تُل تھپھ۔ بہٕ دِمے رۄپیَس 300۔ ہتا نہ، 300 کتہِ ییٚتہِ یِوان چھِ 4 لچھ مرلس۔ وۄنۍ کیٛاہ کرنہِ آیکھ ژٕ سٲنِس باغس کُن؟ لڑٲے تہٕ ٲسِو نا اَپارِ کران مشورٕ۔ نہ، بہٕ آس نظر دِنہِ، مےٚ دوٚپ بہٕ پرٛژھے۔ مےٚ ناو زاہد غنی، گُنڈٕ کتہِ زاہد ژٕ؟ ہتو غنیا۔ کرے کاکس تِلمہٕ۔ ہتو یِکُن بوز۔ نہ ژے مےٚ بوے چھُکھ۔ نہ کیُتھ؟ نہ کیُتھ؟ کیُتھو؟ ہتو غنیا۔ ژےٚ چھیا پتہ اگر مےٚ کھوٚت جہل؟ نہ۔ ژےٚ چھُتھا میون جہل وُچھمُت آز تام؟ تلو کھسنی۔ تلو آز کھٮ۪مو مٕنتھٕے۔ بَلہٕ۔ دوٚپ مےٚ، أسۍ ٲسۍ کھٮ۪وان دۄہے مٕنتھٕے۔ کُس کھیٚیہِ دانہِ؟ أسۍ ٲسۍ کھٮ۪وان مٕنتھٕے۔ تیٚلہِ کیٛاہ؟ دوٚپ مےٚ، اگر مےٚ جہل کھسہِ نا، تہٕ بہٕ کیٛاہ وَنہٕ تِمن نکوڑٮ۪ن دَگ دَگ کھاو۔ اکھ ہتھ ژھٕن، اکھ ہتھ۔ ہتا غنیا مو۔ اکھ ہتھ ژھٕن، چٲنۍ لاش نیرِ ییٚتہِ۔ غنیا مو۔ لاش نیرِ ییٚتہِ۔ غنیا مو۔ غنیا۔ او، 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 ٹٲٹھِس ناو، او، ٹٲٹھِس ناو، او، ٹٲٹھِس ناو۔ دِ پتھر کٔرِتھ۔ ٹٲٹھِس ناو چوب۔ اوے، اوے۔ ٹوٹھا، ٹوٹھا کیٛاہ دٔلیٖل ٹوٹھ کریٛا؟ ٹوٹھا کیٛاہ دٔلیٖل؟ نو ژےٚ ترٛووُتھ یہِ نو سُہ یہِ۔ تہٕ نا، ژےٚ کٔمۍ ووٚن؟ اَتھ کیٛاہ چھےٚ مجبوٗری لڑایہِ گژھان؟ ہتا ژٕ کیٛازِ تھپھ دِوان مےٚ؟ ژٕ کیٛازِ بہٕ چھُس باغس منٛز تَل پننِس۔ نہ، مےٚ کیٛاہ لویا کٲنٛسہِ؟ نو، ژےٚ نے رفتارٕے۔ بہٕ چھُس گُنڈٕ۔ ژےٚ ناو چھُے أڑۍ ژےٚ رفتارٕے، وَلہٕ بہٕ ہا تُلہٕ بہٕ ہا نِمَتھ باغس منٛز۔ گۄڈٕ مجبوٗری نہ ٲس پِشاب۔ اوے۔ ہتا گوٚبرا، گوٚبرا۔ اکھ مِنٹ تھاو پتھر۔ اکھ مِنٹ تھاو پتھر۔ کیٛاہ ہو؟ ہتا گوٚبرا۔ ہتا مےٚ چھُ وَنان غنی بدلہٕ۔ ہتا بہٕ ہاوے ژےٚ بدلہٕ کتھ چھُ ونان، ہتا بہٕ ترٛاوکھا یِتھے کٔنۍ، ژےٚ ووٚنمے مےٚ نس خان پھٕٹرٲے۔ کیس کریکھ ہو؟ نہ۔ تیٚلہِ؟ ژٕ کر کٲم، ژٕ گژھ گرٕ، گژھ جلدی۔ کیٛاہ حظ یہِ؟ ژٕ اَن قہوٕ سموار بٔرِتھ۔ گرِ ییٚلہِ چمو قہوٕ ہتا باورا، ہتا چون کیُتھ کتہِ چھُن، ژٕ اَن قہوٕ، ژٕ اَن قہوٕ بنٲیِتھ نیرٕ۔ چلو بہٕ ہاوَن، بہٕ ہاوَن۔ کھنٛڈ تھاونٲیزٮ۪س تیز۔ بہٕ ہاوے ژےٚ کٲشرٮ۪ن توٚگ یُتُے۔ مےٚ چھُ لگان۔ مےٚ پھٕٹ أڑِچ شاید۔ ہتو گوٚبریا، اَنتو جلدی۔ او مول۔ ہتو گوٚبریا۔ ہتو گوٚبریا، رَٹہٕ۔ مےٚ یِمو أڑجہِ پھٕٹراے۔ مگر مےٚ نی نہٕ پیالہٕ کینٛہہ۔ ہتا پیالہٕ، ہتا ژٕ کیٛاہ بچکھ باورٕ؟ ہتا ژٕ پکھ مےٚ سۭتۍ۔ کوٚت؟ بہٕ ہاوے نا ژےٚ بدلہٕ۔ دِ ژٕ یِکُن سموار۔ پکھ، پکھ، پکھ۔ ہتا یِمن تھاو نا بہٕ تما، نو یِمو کوٚرا مےٚ سۭتۍ۔ مےٚ ناو کوٚرا مےٚ سۭتۍ۔ مےٚ ناو یِوان سمجھی، یِمن کیٛاہ گژھِ اَمہِ سۭتۍ ٹوٹھا۔ ژٕ ژھۄپہٕ کر ژٕ۔ مےٚ دوٚپ، یہِ چھُ سانہِ چایہِ۔ السلام علیکم۔ ٹھیٖک پٲٹھۍ چھُوا؟ اَصٕل پٲٹھۍ چھُوا؟ شُکُر خۄدایَس کُن، ژٕ چھُکھا ٹھیٖک؟ یوٗکُن کِتھ پٲٹھۍ؟ ہاں؟ سٲنِس کُن کِتھ پٲٹھۍ؟ أسۍ ترٛاے یِتھَے کٔنۍ، اَسہِ دوٚپ دِمو چکرا۔ کِتھ کٔنۍ؟ چاے چیٚیِو اَسہِ سۭتۍ۔ درٛایہِ ووٚتھ نیرو۔ تُہۍ کیٛاہ ٲسِو ییٚتٮ۪ن کران؟ ییٚتٮ۪ن ٲسِو کِہیٖنۍ نہٕ، یہِ اوسُس وٕچھان یِمَن کیٛاہ زٔمیٖن چھو تۄہہِ۔ یہِ کیٛاہ چھُ أنٛدرٕ کِہیٖنۍ؟ یہِ حظ چھُ سموار، یہِ دَپیٛاو ٹوٹھَن دوٚپُن یِمَن ترٛاوو کُلٮ۪ن یہِ قہوٕ۔ سموار۔ قہوٕ۔ ٹوٹھَن دوٚپ کُلٮ۪ن ترٛاوو قہوٕ۔ دَپ زٲلۍ ہیوٗ۔ نہ، نہ، نہ۔ چھُ نیٚچوٗ۔ یِم کیٛازِ دَزان؟ کیٛاہ پتہ؟ ژےٚ چھُتھا قہوٕ ڈوٗنۍ کھیٚمٕتۍ؟ ہاں؟ قہوٕ ڈوٗنۍ؟ ہتا کیٛاہ قہوٕ ڈوٗنۍ؟ ہتا باورا، تیٚلہِ نَے ژےٚ پَیی چھے۔ آ، بہٕ کَڑٕ بوٗٹھ، بہٕ کھالے نَو ہتا، نمبر۔ ژٕ بوز یہِ کُن۔ یِمن نیرن وۄنۍ قہوٕ ڈوٗنۍ، ڈوٗنۍ نیرن کھنٛڈدار۔ تِم چھِ گژھان 2-2 لَچھ اکھ اکھ پیٖٹۍ، اکھ اکھ ڈوٗنۍ ٹھیلہٕ۔ بہٕ وَنَے قٲدِر صٲبا، بہٕ چھُس نہٕ یَژھنٕے ژےٚ بیٚیہِ مارا مٲری کَرٕنۍ۔ نیر لگے تُل۔ مارا مٲری ہٕنٛز کَتھ مہٕ کَر، أسۍ لایہِ ہوے۔ تو نیر تو۔ نیر۔ وۄتھو تُہۍ یِم نہ بخشنی۔ مگر اکھ کتھ وَنَے ٹوٹھ کھرا، اَوَے چھُس نہٕ ژےٚ بہٕ سۭتۍ یِوان۔ گژھکھ ڈل کرکھ تتہِ تہِ لڑٲے۔ آوُکھ یور کٔرٕتھ ییٚتہِ تہِ لڑٲے۔ ہتا بہٕ چھُسو پننہِ موٗجوٗب کران لڑٲے، نہ مےٚ چھا پانس والُن سۭتۍ۔ ہتا بہٕ کرن تُہنٛدِ تاونہٕ۔ ژٕ چھُکھ مےٚ توتہِ ونان۔ میانہِ تاونہٕ ما کرٕ یہِ؟ اگر رژھ کھنڈ کھیٚیہِ ہۄہے زمیٖندار میٲنۍ، اکی ساتہٕ تھاو بہٕ چھُس دپان کٲشرٮ۪ن منٛز چھُکھ تِمن کٲشرٮ۪ن منٛز اگر بہٕ یَلہٕ گی ترٛاوے نا، بیرٕے ہوت تھاوِ نہٕ یہِ منٛزس پکٕنۍ لایق، باقٕے تھاوِ نہٕ یہِ زٔمیٖن کُنی۔ ہُہ کٔرۍ ژےٚ مگرے تھٲوہی۔ اَسہِ کٔر خٲلی لڑٲے، کُلۍ رُوۍ اَسہِ ترٛےٚ، اَن پاکھ رُو اَن کُلۍ۔ کرنا۔ چون مطلب کیٛاہ چھُ؟ ژٕ چھُکھا خلافٕے؟ بہٕ نہ چھُس خلاف، بہٕ چھُس دَپان لڑایہِ مہٕ کر۔ یہِ گژھِ مےٚ دوٗرِ کُن بوزنہٕ، بہٕ آوہا ژےٚ فِکرِ تارہا۔ پکو، وَلو رُوو ہُم کُلۍ ترٛےٚ۔ پکمو۔ میانہِ خۄدایا، تہٕ یہِ ہا گژھِ روٗد پیوٚن، روٗد گژھِ یَتھ پیوٚن، بوٗزتھا؟ سُے چھُنہ یَتھ اَصلی دوا۔ دِ، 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 دِ ژوٗنٛٹھۍ کُل۔ دِمو لَتھ۔ بسم اللہ۔ بس، ترٛاو، ترٛاو، ژٕ دِ پٮ۪ٹھٕ چار۔ ہتا، یَتھ بناو بہٕ۔ یَتھ کھالہٕ بہٕ یِتھ کٔنۍ لٲن، یِتھ کٔنۍ کھالس نا یورٕ۔ یَتھ ہے چھِ لٲنٕے کھالنہِ مول۔ بوٗز مےٚ کُن، یورٕ کھالس نا یِتھ کٔنۍ۔ اورٕ والہٕ بہٕ یِتھ کٔنۍ وارٕ وارٕ لٲن۔ یِتھ کٔنۍ لٲن۔ وارٕ وارٕ یِتھ کٔنۍ لٲن۔ یُتھ یہِ مطلب یہِ گژھِ باسُن، اِٹلی گژھِ یہِ باسُن کم۔ یہِ گژھِ باسٕنۍ نرسری، نرسری۔ یِتھ کٔنۍ مےٚ یِم کُلۍ دِتۍ۔ نو، ییٚتے ڈۄڈ زٕے کُلۍ۔ ہتا وۄسوا ترٛٹھ۔ نہ، یِم کوٚت گٔے؟ نو، مےٚ چھا پتہ، بہٕ چھُس ژےٚ سۭتۍ برونٛہہ برونٛہہ۔ آسمان نکل گیا یا زمین کھا گئی؟ تَلہٕ۔ یِمن پرٛار اکھ مِنٹ، چلو یہِ کُن دِ نا۔ گوٚبرو، اَن یہِ کُن۔ اَدٕ، السلام علیکم۔ وعلیکم السلام۔ ہے، ٹھیٖکٕے چھُو؟ ہے، یہِ ہسا چھِ تُہۍ کیٛاہ کران؟ ہے، کُلۍ دِوان۔ یِم کیٛاہ کُلۍ چھِو؟ اِٹلی؟ نہ، یِم کَتہِ أنۍ یِمو؟ نہ سا، کیٛاہ؟ 900 پیوٚوُے کُل چٲنی درٛے۔ 900، 900۔ اَدٕ نہ، یِم ہے زَن سٲنۍ۔ اَن ژٕ بیٛاکھ وۄژھٕر، نیر ژٕ اَن بیٛاکھ وۄژھٕر۔ عبدالغنی، کیٛاہ؟ مےٚ باسان، یِم گژھن سٲنۍ آسٕنۍ۔ ہے، نہ حظ۔ ہے، کُلۍ وٕچھ سا، ہے، مۄچر وٕچھ، مۄچر وٕچھ۔ اورَے أنۍ یِم وۄنۍ، وۄنۍ۔ نہ حظ، اورَے چھِ یِم سٲنی۔ نہ، نہ، نہ۔ ہے، نہ حظ، یِمن کیٛاہ ناو چھا لیٖکھِتھ؟ وٕچھ سا۔ ناو، ناو، ناو چھُنہٕ تہٕ نِشان چھُکھ نہ۔ کیٛاہ؟ نِشان چھُنہ۔ یہِ کیٛاہ چھُنہ وۄزُل؟ ریڈ گالا اوس ژےٚ اکھ کُل اَسہِ۔ اچھا، تُل وۄزُل گوٚوُ تۄہہِ۔ وۄنۍ دَپٮ۪کھ ژٕ نیوٗل تہِ اوس سون، تہِ ما بَنہِ۔ ہتو مگر ہتو یِم کیٛاہ پٲٹھۍ چھِ گٲلۍ لد۔ رحمتہِ باران لوگُن وٕنکٮ۪ن۔ تُلو کٔرِو کٲم، کٔرِو مہ کٔرِو اَسہِ ڈِسٹرب۔ نو، ٹۄٹھ کَتھ مےٚ کیٛاہ، مےٚ کٕمنٕے نِش چھِ رٔٹمٕژ زٔمیٖن ہتو۔ ہتو مےٚ مےٚ کٔڑۍ وۄنۍ یِم زٕ تہِ۔ مےٚ باسان کَنہِ دِیِو أمۍ سٕے۔ رٔٹِو حظ یِم زٕ تہِ وۄنۍ حظ۔ رَٹ لَگیو نا اِنسٲنیت ناوُک چھُ کانٛہہ چیٖز۔ اگرے چلی نا۔ بَنٲیِو تُہۍ اِٹلی۔ اگرے چلی نا چلی، یَتھ روزِ بنٛگہِ وۄنۍ۔ اَتھ سٲنِس زٔمیٖنَس تہِ اَسہِ کیٛاہ؟ اَسہِ کھسہِ۔ أسۍ ہا روز چرسٕے پننِس۔ تَتہِ چھُ تۄہہِ اَسہِ کیٛاہ فٲیدٕ ژوٗنٛٹھۍ یہِ باپار کرُن؟ کیٛاہ فٲیدٕ زٔمیٖندٲری؟ بٔلۍ راوراوُن أکِس بیٚیِس سۭتۍ، نہ کۄس زٔمیٖندٲری؟ اَوَے دوٚپ مےٚ حٲصِل کیٛاہ کوٚر؟ بہٕ چھُس وَن ژٕ مےٚ حٲصِل کیٛاہ کوٚر؟ نہ سا گۄڈٕ بوز۔ ہاں۔ بہٕ چھُس دَپان کِہیٖنۍ چھُے نہٕ ییٚتہِ حٲصِل۔ کِہیٖنۍ نہٕ۔ ما، ما۔ نہ۔ ترٛٲیِو ہن تہٕ مے۔ اَدا بہٕ چھُس دَپان تُہۍ چھِو تِمو ژوٗرو منٛز آو۔ تِمو ژوٗرو منٛز۔ بہٕ چھُس، یہِ چھُ کھالان ژوٗر ذِمہٕ۔ یِم آر سی سی چھُو وۄنۍ ژوٗر۔ ہتا یہِ کُن بوز، یِم آر سی سی پکناون 4 پھُٹ یور، تِمن کیٛاہ؟ اَسہِ نہٕ، اَسہِ لین وٕنکہِ پٮ۪ٹھ نہ دِین۔ کٔرِو پانَس۔ ہتا نہ، مےٚ حظ کوٚر لین دِنَس، مےٚ اوس گۄڈٕنِکۍ پٮ۪ٹھَے، ہتا یہِ چھِ اَسہِ تَمہِ ساتہٕ زٔمیٖن۔ غلطی کٔرمٕژ، غلطی۔ مول، اَسہِ کیٛاہ کوٚر وۄنۍ صُبحَس پٮ۪ٹھ خٲلی کھٔنۍ دۄب؟ مےٚ باسان، اَسہِ ژےٚ ہسا چھُس بہٕ وَنان ہمیشہِ مہ تھاو ذٲتیات یِمن سۭتۍ۔ ہتا مےٚ کَتھ تھوو؟ اَہَن، ژھٕن یِمن سۭتۍ۔ پَنٕنۍ کٲم کَران یہِ کُن۔ نار لَگُن یَتھ باغَس، یَتھ لوگُن روٗد۔ یہِ چھُ خۄشکہٕ تَنَن تُلِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، اُمید چھِ ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت۔ پسنٛد یِنَس سۭتۍ سۭتۍ سٲنۍ یۄس زَن کنٹِنیوٗ چھِ أسۍ وَنان ٹاپ فینَن ہُنٛد ناو۔ أزکِس ٹاپ فین لسٹس منٛز چھُ گۄڈٕنِکِس نمبرس پٮ۪ٹھ دانیال رمیٖز فرام پٹن۔ تہٕ نمبر 2 پٮ۪ٹھ چھُ عابد حسین، یِم چھِ روزان پُلوامہ۔ نمبر 3 پٮ۪ٹھ چھِ شبیر احمد میٖر، یِم چھِ روزان، یِمو چھُنہٕ پنُن ایڈرَسٕے کوٚرمُت مٮ۪نشن۔ نمبر 4 پٮ۪ٹھ چھِ شاہد احمد ڈار، یِم چھِ روزان بارہمولہ۔ تہٕ نمبر 5 پٮ۪ٹھ چھِ سعدیہ زرگر، یِم چھِ روزان بہباغ۔ تہٕ بیٚیہِ اوس اَسہِ اوترٕ ریٖسٮ۪نٛٹلی ویٖڈیو اکھ بنوومُت، یَتھ منٛز اَسہِ أکِس جایہِ گِنٛدان گِنٛدان اوس ووٚنمُت کہِ ایم آر بٔنِو، تہٕ تِمن باین چھُ سُہ، یِم زن ایم آر چھِ، تِمن چھُ سُہ تھوڑا بہت ناگوار گُزریومُت، تَمہِ خٲطرٕ چھِ أسۍ سوری وَنان تِمن۔ تہٕ باقٕے سانٮ۪ن ویٖڈیوَن ہُنٛد مقصد چھُ آسان تُہۍ اَسناوٕنۍ، گِنٛدناوٕنۍ، تَمی طریٖقہٕ ٲسۍزیو نِوان۔ اگر تُہۍ پٔرسٕنَل نِیِو، تیٚلہِ گژھِ یِمو ویٖڈیو سۭتۍ پرابلم۔ یوٗت کٔرِتھ تہِ اگر تِمن بُرٕ چھُ لوٚگمُت، تَمہِ خٲطرٕ سوری۔ باقٕے دِیِو نٔیِس ویٖڈیوَس تامَتھ اِجازت۔ اللہ حافظ۔